تعالیٰ علی سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ وٕنکیٚس کرو دعا، امہِ برونٛہہ کہِ أسۍ کرو دعا۔ ییٚتہِ چھُ سٲیِل اکھ اَسہِ، یِمن چھُ یہِ بٮ۪مار حظ، یہِ چھُ نٮ۪بر نیوٗمُت، یہِ چھُ واریاہ زیادٕ بوٚڑ رقم لگان، واریاہ کال ووت یِمن فون کران، تہٕ یہِ وتھِ تہٕ یِمن کٔرۍزیو بھرپوٗر مدد، اللہ تعالیٰ کَرِوٕ خانہٕ آباد۔ یِم چھِ اُمید سان یوٚت یِوان، تہٕ یِم گژھن انشاءاللہ بااُمید ییٚتہِ تہِ نیرٕنۍ انشاءاللہ۔ یِمن کٔرِو بھرپوٗر مدد، یوٗت کال دعا کرو، ؤتھِو تُہۍ، یوٗت کال أسۍ دعا کرو تہٕ یوٗت کال کٔرۍزیو یِمن مدد، اللہ تعالیٰ کٔرِو خانہٕ آباد۔ یا اللہ چھِ منگان از کر سانٮ۪ن گۄنہن عفو۔ یا اللہ از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو۔ یا اللہ از کر سٲنۍ ظٲہری باطنی حاجات روا۔ یا اللہ از کر سانٮ۪ن دِلن نیک مقاصد روا۔ یا اللہ یُس یہِ بٮ۪مار چھُ، اللہ از بخشُس شفا۔ یا اللہ از بخشُس شفا۔ یا اللہ از کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔ بپاسِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، از چھِ منگان یِم تہِ بٮ۪مار تِمن شفا، یِم یتھ جماعتس اندر بٮ۪مار تِمن شفا، یِم یتھ گامس اندر بٮ۪مار تِمن شفا۔ یا اللہ، آسمٲنی آفاتو نِش نجات، زمینی بلیاتو نِش نجات، ناگہانی آفاتو بلایو نِش نجات۔ یا اللہ، ہنگ تہٕ منگ مرنہٕ نِش نجات، شیطان سٕنٛدِ شرٕ نِش نجات، شیطان سٕنٛدیو وساوسو نِش نجات۔ یا اللہ، کورِ مالٮ۪ن پردٕ پوشی، کورِ مالٮ۪ن بخت بیدار، عیال دارن پنٕنۍ دستگیری، یتیٖمن مسکیٖنن پنٕنۍ یٲری، لاچارن کر پنٕنۍ دستگیری۔ یا اللہ، یِم یتھ مسجد پاکس مدد چھِ کران، قدم سخن درہم، یا اللہ، تِہنٛدۍ خانہٕ کر آباد، تِم تھاوُکھ بصحت و سلامت۔ یا اللہ، یِم غریٖبن یتیٖمن مدد کران، یا اللہ، تِم کرُکھ کامیاب۔ یا اللہ، تِہنٛدٮ۪ن عرضین کر دستخط۔ یا اللہ، ییٚمہِ جماعت چٮ۪ن عرضین کر دستخط۔ یا اللہ، بیکارن سوز رٕتۍ کار۔ یا اللہ، بے روزگارن سوز رُت روزگار۔ عیال بارن کر پنٕنۍ دستگیری۔ یا اللہ، بے اولادن کر پنٕنۍ دستگیری۔ یا اللہ، یِمن چھِ اولاد سوٗزِتھ، یا اللہ، تِمن تھاو سلامت۔ یا اللہ، سٲنِس عزتس کر حفاظت۔ یا اللہ، سٲنِس وقارس کر رٲچھ۔ یا اللہ، سانٮ۪ن والدینن ہٕنٛدِس عزتس کر رٲچھ۔ یا اللہ، سانٮ۪ن ماجن بیٚنٮ۪ن ول حیہُک لباس۔ یا اللہ، تِہنٛدِس عصمتس کر حفاظت۔ یا اللہ، ییٚمہِ جماعت کِس عزتس کر رٲچھ۔ یا اللہ، بیٚیہِ کر سانٮ۪ن امواتن مغفرت، حاضر ارواحن مغفرت، ییٚمہِ جماعت کٮ۪ن امواتن مغفرت۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ پٔرِو اذان، مختصر، مختصر۔